أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض. وقال الله تبارك وتعالى: وآتوا حقه يوم حصاده. وقال النبي صلى الله عليه وسلم: ما سقته السماء ففيه العشر، وما سقي بالنضح أو كان عثريا ففيه نصف العشر. وقال النبي صلى الله عليه وسلم: يقول الله تبارك وتعالى: أنفق يا ابن آدم، أنفق عليك. وقال النبي صلى الله عليه وسلم: ما من يوم يصبح العباد فيه إلا ملكان ينزلان من السماء، فيقول أحدهما: اللهم أعط منفقا خلفا، ويقول الآخر: اللهم أعط ممسكا تلفا. أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللہ تبارک و تعالیٰ ہن یِم فرائض ایمان والٮ۪ن پٮ۪ٹھ عائد چھِ کٔرمٕتۍ، تِمن فرائضن منٛز چھُ کینٛژن ہُنٛد تعلق انسان سٕنٛدِس جسمس سۭتۍ اور کینٛژن ہُنٛد تعلق چھُ مالس سۭتۍ۔ جسمٲنی عباداتو منٛز چھِ نماز، روزٕ، خاص طور سے تِم یِمن ہُنٛد صرف اور صرف تعلق چھُ انسان سٕنٛدِس جسمس سۭتۍ۔ مٲلی عباداتو منٛز چھُ خاص طور سے زکوٰۃ، انفاق فی سبیل اللہ اور اتھ سۭتۍ متعلق دیگر مٲلی عبادات یِم پروردگارن لازم چھِ کٔرمٕژ۔ حج چھُ دۄنوٕنی نِش مرکب۔ حج چھُ مٲلی عبادت تہِ اور جسمٲنی عبادت تہِ۔ حجس منٛز چھُ بیک وقت انسانس مال تہِ پٮ۪وان صرف کرُن اور جسمٲنی اعتبار تہِ چھُ انسانس پنُن پان استعمال پٮ۪وان کرُن۔ نمازِ منٛز چھُ جسمٕے یوت استعمال گژھان، روزس منٛز چھُ جسمٕے یوت استعمال گژھان، زکاتس منٛز اور خیراتن منٛز چھُ مالٕے یوت استعمال گژھان، اور حجس منٛز چھُ بیک وقت یِم دۄنوَے چیٖز گژھان۔ اتھ چھِ ونان مرکب من البدنیہ والمالیہ۔ یُس بدنی عبادت اور مالی عبادت دۄنوٕنی نِش مرکب چھُ، دۄنوٕنی نِش رٔلِتھ چھُ وجوٗدس منٛز یِوان۔ ہر عبادتس چھُ پنٕنۍ خاصیت آسان، یۄس نہٕ بیٚیِس عبادتس منٛز حٲصِل گژھِ نہٕ کِہیٖنۍ۔ اللہ تبارک و تعالیٰ ہن چھُ عبادتن ہُنٛد سلسلہٕ عجیٖب بنوومُت۔ أکِس عبادتس منٛز یۄس خصوٗصیت، سۄ اگر بیٚیِس منٛز تلاش کرِ انسان، تہِ میلہِ نہٕ کِہیٖنۍ۔ اگر فحش اور منکر کامٮ۪ن نِش رُکُن چھُ، تتھ خٲطرٕ چھُ علاج نماز۔ إن الصلاة تنهى عن الفحشاء والمنكر۔ اگر نفسانیت دباوٕنۍ چھِ، شیطٲنی تقاضو نِش اور بہیمیت نِش، جانورن ہٕنٛدِ خصلت نِش پنُن پان باز چھُ تھاوُن، تتھ خٲطرٕ چھُ روزٕ۔ اگر بخل اور کنجوسی پانس نِش دوٗر چھِ کرٕنۍ، تتھ خٲطرٕ چھُ زکوٰۃ اور مٲلی عبادات آمژٕ عائد کرنہٕ۔ اگر اسلامُک غلبہٕ چھُ یژھُن کہِ اسلام گوٚژھ بحیثیت غالب دیٖن روزُن، تتھ خٲطرٕ چھُ قتال فی سبیل اللہ۔ سُہ تمہِ ورٲے بدل وتہِ ہیٚکہِ نہٕ یِتھ۔ یِمن سارنٕے عبادتن چھِ پنٕنۍ پنٕنۍ خصوٗصیت حضرت نبی اکرم صلی اللہ علیہ وسلمو بیان فرمٲومٕژ۔ کُنہِ عبادتٕچ خاصیت گژھِ نہٕ بیٚیہِ سٕنٛدِ ذٔریعہٕ حٲصِل کینٛہہ۔ اگر کانٛہہ عبادت آسہِ ہا تِژھ، ییٚمہِ سۭتۍ سورُے کینٛہہ حٲصِل گژھِ ہا، تیٚلہِ یی ہن باقٕے، یی ہن نہٕ مقرر کرنہٕ۔ اگر نمازو روزو سۭتی، زکوٰۃ سۭتی غلبہٕ گژھِ ہا اسلامُک، رحمت للعالمین صلی اللہ علیہ وسلم تُلہِ ہن نہٕ پننِس دستِ مبارکس منٛز تیٚلہِ ہتھیار کینٛہہ۔ امیُک معنی گوٚو، ہر عبادتس چھِ پنٕنۍ پنٕنۍ خاصیت، یۄس تمے یوت سۭتۍ ہیٚکہِ حٲصِل گٔژھِتھ۔ نبی علیہ الصلوۃ والسلام ٲسۍ اوے فرماوان، قتال فی سبیل اللہ ٲسۍ ونان ذروۃ سنام الاسلام، اسلام کے کوہان کی بلندی۔ اگر اسلامٕکۍ ساروی کھۄتہٕ تھزر چھُ ضروٗرت، غلبہٕ چھُ ضروٗرت، سُہ گوٚو قتال فی سبیل اللہ، امہِ ورٲے چھنہٕ اتھ کٕہٕنۍ وتھ۔ بہرحال، عباداتن منٛز چھِ پنٕنۍ پنٕنۍ خصوٗصیت پروردگارن تھٲومٕژ۔ ہر عبادتس منٛز چھُ اکھ الگ رنگ، اکھ الگ کیفیت، یُس اللہ تبارک و تعالیٰ پننٮ۪ن بندن منٛز چھُ یژھان پٲدٕ کرُن۔ پتہٕ چھِ عباداتن پنٕنۍ شعبہٕ، بدنی عباداتن چھِ مختلف۔ اللہ تبارک و تعالیٰ ہن چھُ یِتھ کٔنۍ دسترخوان چھُ سجان، یتھ پٮ۪ٹھ آسن مختلف قٕسمٕکۍ انواع و اقسام، أکِس چھِ أکِس سۭتۍ دلچسپی آسان، بیٚیِس چھِ بیٚیِس سۭتۍ دلچسپی آسان۔ یِتھَے کٔنۍ چھُ عباداتن ہُنٛد معاملہٕ۔ نمازِ ہُنٛد چھُ اکھ دسترخوان، بدنی عباداتن ہُنٛد، اتھ منٛز چھِ پنٕنۍ اقسام، بے شمار قٕسمٕچ۔ گۄڈٕنیتھٕے ووٚن مےٚ، موٚٹۍ منٛز چھِ نماز تہٕ روزٕ، پتہٕ نِمو نماز۔ نمازِ کۭتیاہ قٕسم چھِ؟ پنج وقتہ فرض نماز، واجب نماز، سنت نماز، نفل نماز، وقتاً فوقتاً یِم ؤریَس منٛز نماز یِوان، عیدین یِوان، استسقا یِوان، خسوف یِوان، کسوف یِوان، چھُ اکھ وسیع دسترخوان نمازن ہُنٛد۔ روزن ہُنٛد نِمو، فقہاء کرامو چھِ لیکھمٕتۍ تقریباً 52 دۄہ ٲسۍ نبی علیہ الصلوۃ والسلام، 51 دۄہ ٲسۍ نبی علیہ الصلوۃ والسلام ؤریَس منٛز روزان، روزدر عام طور سے۔ عاشورہ آسہِ، ذی الحجہ آسہِ، یِتھَے کٔنۍ 15 شعبان آسہِ، ماہِ مبارک چھُ ٲسۍتھٕے شعبانس منٛز، یِمن مختلف اوقاتن منٛز ٲسۍ حضرت رسول اللہ صلی اللہ علیہ وسلم روزدر روزان۔ یِتھَے کٔنۍ چھُ انفاق فی سبیل اللہ، راہِ خداس منٛز خرٕچ کرُن پنُن مال۔ یہِ تہِ چھُ اکھ زبردست، یہِ چھُ انسان سٕنٛدِ ایمانٕچ تصدیق کران۔ اوے چھِ اتھ ونان صدقہٕ۔ اتھ چھِ ونان اوے صدقہٕ، امہِ سۭتۍ چھُ گویا ایمانٕچ تصدیق سپدان کہِ ییٚمِس بندس منٛز چھُ ایمان پختگی سان موجود۔ نبی علیہ الصلوۃ والسلام فرمو، "الصدقۃ برہان"، صدقہ دلیل ہے۔ کمِچ دلیل چھِ صدقہٕ؟ أہنٛدِ ایمانٕچ۔ اکھ انسان ہیٚکہِ زُو خرٕچ کٔرِتھ، سُہ چھُ باسان سہل، مگر پننہِ چندٕ منٛز پنُن کمومُت ٹوٹھ مال نیرُن، یہِ ہیٚکہِ تٔمسٕے ٲسِتھ، ییٚمِس پٔزۍ پٲٹھۍ دِلس منٛز کیٛاہ آسہِ؟ ایمان آسہِ۔ "وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ مِسْكِينًا وَيَتِيمًا وَأَسِيرًا"۔ یِم چھِ کھیاوان چاوان اللہ تعالیٰ سٕنٛدِس محبتس منٛز مسکیٖنس، یتیٖمس، قٲدٮ۪ن، یِمن کھیاوان چاوان عَلَىٰ حُبِّهِ، کٕہٕنٛدِس محبتس منٛز؟ اللہ تبارک و تعالیٰ سٕنٛدِس محبتس منٛز۔ تہٕ اس لیے مٲلی عباداتن پٮ۪ٹھ تہِ چھُ زبردست زور اسلامس منٛز کہِ انسانس پزِ پننہِ مالُک اکھ حصہٕ ضروٗر اللہ تبارک و تعالیٰ سٕنٛدِ رضا خٲطرٕ خرٕچ روزُن کران۔ اتھ منٛز چھُ پتہٕ دسترخوان وسیع، اکھ حصہٕ چھُ امیُک فرائضن منٛز، امہِ پتہٕ چھِ کینٛہہ نوافل اور کینٛہہ صدقات چھِ واجبن منٛز یِوان، صدقۃ الفطر وغیرہ، کینٛہہ چھِ یِوان نفلس منٛز اور کینٛہہ چھِ یِوان یِمو سۭتۍ درجات بُلند گژھن وقتاً فوقتاً۔ کُنہِ تہِ رنگس منٛز پنُن یہِ ٹوٹھ مال خدایہِ سٕنٛدِ خٲطرٕ خرٕچ کرُن، اتھ تہِ چھِ مختلف اقسام۔ ربن چھِ عباداتن ہُنٛد نظامٕے تھوٚمُت امہِ آیہِ۔ امہِ موٗجوٗب چھِ جنتس الگ الگ دروازٕ۔ باب الصیام چھُ الگ، تتھ چھُ ناو باب الریان۔ ہاں، ییٚمِس روزن ہُنٛد غلبہٕ آسہِ، تٔمِس یی تپٲرۍ قیامت کہِ دۄہ بُلاونہٕ۔ ییٚمِس نٮ۪مازِ ہُنٛد غلبہٕ آسہِ، باب الصلاۃ چھُ الگ، یعنی یَتھ اگر أسۍ ترجمہٕ کرو، نماز گیٹ۔ کیٛاہ؟ باب الصلاۃ چھُ جنتس الگ، یِمن نمازن ہُنٛد غلبہٕ چھُ آسان زندگی منٛز، تٔمِس یی دعوت دِنہٕ اپٲری۔ ییٚمِس خرچاتن ہُنٛد غلبہٕ آسان خدایہِ سٕنٛدِ وتہِ منٛز، کیازِ طبیعت چھِ مختلف، دسترخوانس پٮ۪ٹھ بیہن والٮ۪ن ہٕنٛدۍ چھِ آسان الگ الگ۔ کانٛہہ چھُ دپان، مےٚ چھُ اکھ، کھنٛڈ چھُنہٕ ویان، سُہ چھُ تٔلمٕتۍ چیٖز پسنٛد کران، بیٚیِس چھُنہٕ توٚلمُت ویان کینٛہہ، سُہ چھُ کھنٛڈدار چیٖز پسنٛد کران، بیٛاکھ چھُ اکہِ قٕسمُک پسنٛد کران، مختلف مزاج۔ عباداتن منٛز تہِ چھُ بعینہ یہِ پروردگارن تھوٚمُت، ہر أکِس ییٚمِس پٮ۪ٹھ ییٚمہِ عبادتُک غلبہٕ آسہِ، جنتس منٛز یی سُہ۔ یُتھُے نبی علیہ الصلوۃ والسلام ٲسۍ یہِ فرماوان، سٲری صحابہٕ صٲب چھِ محو۔ حضرت ابوبکر صدیق رضی اللہ عنہ کوٚر عرض، یا رسول اللہ، ویسے ضرورت چھُنہٕ کینٛہہ، مگر کانٛہہ بندہ آسہِ تیُتھ، ییٚمِس ساروی دروازو کِنۍ یی دعوت دِنہٕ۔ فرمووُکھ، ضروٗر آسہِ، اور مےٚ چھُ اُمید ژٕ تہِ آسٮ۪کھ تِموٕے منٛز۔ ابو بکر، تُہۍ تہِ ٲسِو ییٚمو سارنٕے وتن منٛز پروردگار خۄش کوٚر، ہر وتہِ منٛز، مٲلی عبادتن منٛز تہِ برونٛہہ برونٛہہ، بدنی عبادتن منٛز تہِ برونٛہہ برونٛہہ، یپٲرۍ دیٖنس یتھ رنگس ضروٗرت ساروٕے کھۄتہٕ مقدم حضرت ابو بکر صدیق رضی اللہ عنہ۔ فرموس، تِم تہِ آسن بندٕ یِمن سارنٕے دروازن ہٕنٛدۍ فرشتہٕ آسن کیٛاہ کران؟ آلو کران، یپٲرۍ یِیِو۔ وارجو ان تکون منہم، مجھے امید ہے کہ آپ بھی انہی میں سے ہوں گے۔ بہرحال، ہر أکِس دروازس چھُ پنُن پنُن خاص ناو، ییٚمہِ سۭتۍ ایمان والٮ۪ن مختلف اقسام چھِ۔ اڑیو بزرگو چھُ لیوٗکھمُت، ییٖتیٛاہ شاہ انسان زندگی منٛز ہٮ۪وان، امہِ کھۄتہٕ زیادٕ وتہٕ چھِ خدایس قریب گژھنٕکۍ۔ واریاہ انسان چھِ تِم، یِمن نہٕ کِہیٖنۍ پھُٹمُت، دِلٕے یوت چھُکھ، ان کے پاس اور کچھ نہیں۔ امہِ وتہِ گژھن وٲلۍ چھِ کمٕے پہن، لیکن ہیں کچھ لوگ جو بس اسی راہ سے اللہ کو پا لیتے ہیں اور منزل ان کی پار ہو جاتی ہے، ٹوٹے ہوئے دل سے۔ انا عند المنکسرۃ القلوب، پروردگار فرمان، بہٕ چھُس تِمن نِش خاص طور سے آسان جن کے دل کیا ہوتے ہیں، پرٛٮ۪تھ ساتہٕ دِلس پٮ۪ٹھ آسان عجیب عجیب حالت، زن آسان آرٕ چلان، پرٛٮ۪تھ ساتہٕ کینٛہہ نتہٕ کینٛہہ غم پریشٲنی سوار، دل ٹوٹا ہوا ہوتا ہے ہمیشہ۔ امہِ وتہِ تہِ گژھن واریاہ دٲخل کتھ۔ واریاہ بزرگ ٲسۍ فرماوان، کشفس منٛز آو بوزنہٕ، نمازِ گیٹ تہِ چھُ تقریباً فُل، صدقاتن ہُنٛد گیٹ تہِ چھُ فُل، یتھ گیٹس چھِ کمٕے پہن، اور کٔرِو زیادٕ پہن کوٗشش۔ امہِ وتہِ گژھن وٲلۍ چھِ کمٕے پہن۔ بہرحال، ییٖتیٛاہ انسانس شاہ چھِ، تمہِ کھۄتہٕ زیادٕ وتہٕ چھِ اللہ تبارک و تعالیٰ ہس قریب گژھنٕکۍ۔ عجیب کتھ چھِ اڑیو لیچھمٕژ، یہِ گوٚژھ نہٕ الٹہٕ گژھُن کینٛہہ، نتہٕ ہیٚکہِ امہِ سۭتۍ نۄقصان گٔژھِتھ۔ اڑیو چھُ لیوٚکھمُت، أڑۍ چھِ گۄناہن ہٕنٛزِ وتہِ خدایس قریب گژھان۔ کمہِ وتہِ؟ سُہ کِتھ کٔنۍ گژھِ؟ اڑٮ۪ن ہٕنٛز طبیعت چھِ یہِ کہِ تِم چھِ عام نارمل حالتن منٛز چھُنہٕ تِمن خدایس کُن تیوٗت رُجحانہ آسان کینٛہہ۔ کینٛہہ غلط گوٚو، تِمن چھُ مُصیبت باسان، آو سیوٚد پہاڑ پٮ۪ٹھٕ۔ پتہٕ چھِ تِم روزان صرف بے چین، کیازِ گٔے خدایہِ سٕنٛدِس حقس منٛز یہِ نافرمٲنی؟ بہت سے لوگوں کے لیے ذریعہ یہی بن جاتا ہے اللہ کے قریب ہونے کا۔ خبر آیوا کتھ سمجھ؟ یعنی اگر تِم عبادت روزن کران، نارمل حالتن منٛز روزن، تِہُنٛد دِل چھُنہٕ تیوٗت آسان اُکُن پکان، تِمن چھِ زیادٕ خدایس کُن گژھان غلبگی تمہِ ساتہٕ ییٚلہِ تِمن کینٛہہ پھرٛاڑ گژھان، کینٛہہ گڑبڑ گژھان، پتہٕ یۄس تِمن کیفیت چھِ، سۄ کیفیت چھِ پروردگارس تیٖژ پسنٛد، تیٖژاہ پسنٛد، تیوٗتاہ چھُنہٕ خدایس کٕہٕنۍ چیٖز تہِ پسنٛد۔ بہت سے لوگ اسی راستے سے اللہ تعالیٰ کے دربار تک پہنچ جاتے ہیں۔ مختلف بندن ہٕنٛدۍ مختلف حالات، اللہ تعالیٰ کٔرِن کُنہِ نتہٕ کُنہِ منٛز اَسہِ شٲمِل۔ پروردگار کٔرِن اَسہِ مغفرت سانٮ۪ن گۄناہن۔ بہرحال، یہِ آیہِ کتھ عجیٖب ذہنس منٛز، یُس نہٕ مےٚ ارادٕ تہِ اوس نہٕ کِہیٖنۍ، مگر معاملہ یہی ہے، یہ لکھا ہے علماء نے یہ ساری صورت۔ مےٚ اوس عرض کرُن، مٲلی عبادات، مٲلی عباداتن ہٕنٛز چھِ تاکید صحیح قرآن پاکس منٛز تہِ، احادیث مبارکن منٛز۔ بٔرِتھ چھِ قرآن پاکٕکۍ آیات راہ خداس منٛز خرٕچ کرنٕکۍ، اللہ تعالیٰ فرمان، "لن تنالوا البر حتى تنفقوا مما تحبون۔" مسلمانو، نیکی ہٕنٛدِس کمالس وٲتِو نہٕ تیُتھ کال، یوٚت کال نہٕ پنُن ساروی کھۄتہٕ ٹوٹھ چیٖز کیٛاہ کٔرِو؟ خرٕچ کٔرِو۔ یُس تُہۍ پسنٛد چھِو کران ساروی کھۄتہٕ، یوٗت کال نہٕ یہِ خرٕچ کٔرِو، آپ نیکی کے کمال کو نہیں پہنچ سکتے۔ اکھ انسان چھُ خۄداے سُنٛد رضا ژھانڈان، أمِس چھُ مالس سۭتۍ صحیح محبت، یہِ چھُ فطری طور سے مالس سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ محبت۔ کانٛہہ تہِ دَپہِ دُنیاہَس منٛز کانٛہہ مولوی، کانٛہہ بُزرگ آسہِ، أمِس آسہِ نہٕ مالُک محبت، یہِ چھُ تھوٚمُت خۄدایَن کیٛاہ؟ یہِ چھُ فطرت۔ وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ۔ مالُک محبت چھُ سخت آسان اِنسانَس۔ ہاں، فرق چھِ یِژٕے، یہِ شدیٖد محبت چھُ اَڑٮ۪ن خۄداے سٕنٛدۍ احکام پھٕٹراونُک ذٔریعہٕ بَنان۔ اگر نہٕ یہِ ذٔریعہٕ بَنہِ کینٛہہ، حاجات پوٗرٕ کرنُک حدس تام آسہِ، تیٚلہِ اَتھ پرواے چھُنہٕ کینٛہہ۔ نَتہٕ چھُ یہِ فطرتَس منٛز مالُک محبت۔ اتھ مالس سۭتۍ محبت، زبردست لگاو انسانن کوٚر جمع، امہِ پتہٕ چھِ یِہوٚے مال خرچاوُن یہِ کٕہٕنٛدِ خٲطرٕ۔ اور بیٚیہِ چھِ کران بندے خۄدا کوٗشش کٲنٛسہِ گٔژھ نہٕ پَیی لگٕنۍ۔ اتھ منٛز چھُ بوٚڑ مسلہٕ یہِ کہِ خرچو توتہِ گژھِ 10 ونٕنۍ، تعریٖفٕے گژھن، اڑٮ۪ن چھُ آسان یِتھۍ، سُہ چھُ واریاہ مُضِر اتھ منٛز۔ یہِ چھُ کماوان، زُو ژٹان پانس، مال کران جمع، امہِ پتہٕ نہٕ کٲنٛسہِ پَیی تھاوان اور کٔمۍ سٕنٛدِ خٲطرٕ۔ حتى لا تعلم شماله ما تنفق يمينه۔ أمۍ سٕنٛدِس کھوورِس اَتھس تہِ چھَنہٕ پَے آسان کِہیٖنۍ، أہنٛدۍ دٔچھِنۍ اَتھن کیا کیوں کر رہا ہے؟ کٔمۍ چیٖزن اُبھور یہِ اَتھ پٮ۪ٹھ؟ کٔمۍ چیٖزن کرنو یہِ یوٗت زبردست پنُن مال؟ یپٲرۍ چھُس دِل ونان، 10 گٔژھ توتہِ پَے لگٕنۍ، ییٚمۍ کوٚر کیٛاہ تام خرٕچ۔ یہِ چھُ دبٲیِتھ، یہِ ہن تہِ گٔژھ نہٕ کٲنٛسہِ پَیی لگٕنۍ۔ یہ سارا کس کے لیے ہو رہا ہے؟ اللہ کی رضا کے لیے۔ یہِ چھُ پروردگارس انتہٲئی پسندیدہ عمل۔ نیکی ہٕنٛدِس کمالس واتہِ بندٕ تیٚلہِ، ییٚلہِ یِتھ کٔنۍ کرِ۔ ییٚلہِ یہِ آیہ شریفہ نازل گٔے، بخاری مسلم شریفس منٛز چھِ روایت، انصاری صاحب صٲبو منٛز چھِ حضرت ابو طلحہ انصاری رضی اللہ عنہ، انصارو منٛز بٔڑۍ مالدار، یِمن ٲسۍ باغات زبردست۔ ییٚمِس اللہ تعالیٰ ہن توفیق آسہِ دیُتمُت، مسجد نبویُک موجودہ یُس منظر چھُ، ییٚتٮ۪ن نبی علیہ الصلوۃ والسلام آرام فرما چھُ، روضہ پاک چھُ، قبلہٕ سایڈٕ یُس تتھ صحن چھُ، برونٛٹھمہِ سایڈٕ، سُہ سورُے صحن اوس یِہُنٛد باغ۔ کمٕے کال گوٚو، ؤری 50-60 آسن گٔمٕتۍ کہِ یہِ باغ کوٚرُکھ اتھ، 50-60 زیادَے ما آسن گٔمٕتۍ، یہِ کوٚرُکھ اتھ مسجد نبوی کِس احاطس منٛز شٲمِل۔ یہِ اوس باغ موٗجوٗدٕے، آز برونٛٹھ 100 ؤری اوس یہِ اصل پٲٹھۍ موٗجوٗد۔ حضرت ابو طلحہ انصاری رضی اللہ عنہ ہُنٛد باغ چھُ، بیرحا چھُ اتھ ناو۔ عجیٖب باغ۔ نبی علیہ الصلوۃ والسلامن تہِ اوس زبردست پسند یہِ باغ۔ کُنہِ ساتہٕ ٲسۍ تشریٖف انان، اتھ اوس ناگ تہِ بہتریٖن کیوٗر اوس، میٖٹھِ آبُک کیوٗر اوس۔ نبی علیہ الصلوۃ والسلام ٲسۍ اَمِکۍ کھٔزٕر تناول تہِ کران اور ترٛیش تہِ چٮ۪وان۔ صاحب صٲب ٲسۍ فخر کران، نبی علیہ السلام اوٚن تشریٖف، اتھ باغس سۭتۍ اوس نبی علیہ السلامن خاص لگاو۔ یُتھُے یہِ آیہ شریفہ نٲزِل گٔے، حضرت ابو طلحہ سوٗز پنٕنۍ صاحبزاد حضرت انس رضی اللہ عنہ، بلکہ پانے حضرت انس فرمان پانے آے۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، قرآن پاک حض ونان، تُہۍ وٲتِو نہٕ نیکی ہٕنٛدِس کمالس تیُتھ کال کینٛہہ، یوٗت کال نہٕ پنُن ٹوٹھ چیٖز کیٛاہ کٔرِو؟ خۄداے، مےٚ حض چھُ مالو منٛز ساروی کھۄتہٕ پسنٛد بیرحا باغ۔ کُس باغ؟ سٲری چھِ زٔمیٖندار، سیٖنس پٮ۪ٹھ تھٲیِو اَتھ، پتہٕ ؤنۍزیو۔ کیٛاہ چھُم پسنٛد؟ اگر کٲنٛسہِ اِٹلی باغ بنوو تمناو سان، وۄنۍ لوٚگ تٔمۍ بھرپوٗر میوٕ دیُن، 10-15 کنالن پٮ۪ٹھ چھُ باغ، انداز کٔرِو ذرا سونٛچ۔ مےٚ حض چھُ ساروی کھۄتہٕ پسندیٖدہ مال کُس؟ بیرحا۔ رب چھُ فرمان، کمالس وٲتِو نہٕ یوٗت کال نہٕ تُہۍ دِیِو سُہ پسندیٖدہ مال کتھ منٛز؟ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ اُمید مےٚ دی خۄداے تَمیُک اجر۔ سُہ حض چھُ خۄداے سٕنٛدِ خٲطرٕ بہٕ تۄہہِ حوالہٕ کران وقف۔ سُہ حض چھُ تۄہہِ مرضی، ییٚتٮ۪ن تۄہہِ پروردگار ونِوٕ تَتٮ۪ن کٔرِہُن خرٕچ۔ نبی علیہ الصلوۃ والسلامو تہِ فرموو، بخن بخن، واہ واہ، ذلك مال رابح، ذلك مال رابح۔ ہے، سُے چھُ زبردست نفع بخش مال، سُے چھُ زبردست باغ، تَمِچ ہے چھِ آمدنی ییٖژاہ زیادٕ، واہ واہ۔ مگر بہرحال نبی علیہ السلامن ہٕنٛدِس، مطلب، دِلہِ مُبارکس منٛز تہِ اوس مالُک بہرحال اکھ حیثیت، مگر یپٲرۍ چھُکھ یہِ کہِ جذبات کم چھِ۔ یعنی یہِ نہٕ کہِ اگر وۄنۍ دَپو أمِس، نہ، ژٕ تھاو پانسٕے، نبی علیہ السلام ووٚن، یہِ چھُ اصل کارِ خٲر یژھان کرُن، اتھ منٛز کیٛاہ ونو أمِس؟ أمِس چھُ رُتُے مشورٕ دیُن۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرماو، اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ کوٚر مےٚ سُہ قبوٗل، انشاءاللہ دی پروردگار تَمیُک اجر، مگر مےٚ چھِ یِوان راے پننٮ۪ن رشتہٕ دارن منٛز یِم غریٖب چھِ، تِمنٕے دِیِوس۔ ذرا سیٖنس پٮ۪ٹھ اتھٕ تھٲیِتھ ونو، حضرت ابو طلحہ فرمان، پِترٮ۪ن باین تہٕ قریب تریٖن رشتن یِم محتاج ٲسۍ، تِمن بٲگرو مےٚ سُہ باغ۔ کمن بٲگرو؟ سانہِ سارے لڑایہِ کمن سۭتۍ؟ پِترٮ۪ن سۭتۍ۔ کتھ پٮ۪ٹھ؟ زٔمیٖنس پٮ۪ٹھ۔ أسۍ چھِ قتل و غارت گیری، خوٗن ریزی آسان أتھۍ پٮ۪ٹھ۔ مےٚ تُل، بٲگرووُم کمن؟ پِترٮ۪ن باین، قریب تریٖن رشتن کوٚرُم یہِ باغٕے وقف، یُس میانہِ مالُک کیٛاہ اوس؟ ساروی کھۄتہٕ بہتریٖن باغ اوس، یُس ساروی کھۄتہٕ، نبی علیہ الصلوۃ والسلام تہِ گٔے حٲران، ییٚلہِ یِمو امہِ کہِ وقفٕچ کتھ کٔر۔ یہِ گوٚو محبت اللہ تعالیٰ سٕنٛدِ ذاتہٕ خٲطرٕ۔ پتہٕ چھنہٕ آسان یِمن چیٖزن حیثیت۔ ہم اسی باغ کے لیے اللہ کو ناراض کر رہے ہیں۔ یِہوٚے باغ کوٚر اَسہِ پروردگارن عطا۔ أسۍ چھِ ییٖتۍ زیادٕ خۄداے سٕنٛدِ محبتہٕ نِش دوٗر، ہم تو اس کا عشر دینے کے لیے تیار نہیں۔ مےٚ چھِ فی ؤری کینٛہہ نتہٕ کینٛہہ وَنان، ہتہٕ حظ عشرِس پٮ۪ٹھ کر تہٕ کتھ۔ یہِ چھِ ہر ؤریِچ صورت حال، یہِ کتھ پٮ۪ٹھ کر تہٕ کتھ۔ آز حظ چلان بادمن ہُنٛد سیٖزن، ڈوٗنٮ۪ن ہُنٛد سیٖزن، وۄنۍ حظ ہیوٚتُن ژوٗنٛٹھٮ۪ن ہُنٛد تہِ واتُن، بعد یپٲرۍ دانہِ تہِ چھُ نزدیٖکٕے، کتھ کر تہٕ حظ کمِچ؟ کہاں صحابہ کی زندگی اور کتہِ سٲنۍ؟ اسہِ چھُ پٮ۪وان مولوی صٲبس یاد پاناوُن، او خدارا امیُک یہِ حق دیٖتو۔ کانٛہہ مولوی کرِ نہٕ کٔشیٖرِ منٛز جُرت، پتہٕ دٔپۍ أسۍ پنُن ٹوٹھ باغ دِ کٔمِس؟ اگر کتھ کٔرٕن تہٕ مولوی صٲبسٕے کرن خاموش، یہِ ہیٚکہِ نہٕ کانٛہہ مولوی صٲب مشورٕ دِتھ تہٕ نہ چھِ اَسہِ تیٖژاہ ہمتھٕے۔ بندہ خدا، کم سے کم امیُک عشر تہٕ ہٮ۪کو أسۍ دِتھ۔ چھا مسلہٕ؟ کتہِ ابو طلحہ رضی اللہ عنہ ہُنٛد یہِ عظیم الشان باغ اور کتہِ سون عشر؟ کیٛاہ مقابل کرو أسۍ صاحب صٲبن سۭتۍ؟ مگر کم سے کم یہِ ذمہ دٲری، أسۍ بنوا رُکاوٹ پننہِ اتھ فرضس تہِ، یُس اللہ تبارک و تعالیٰ ہن عائد چھُ کوٚرمُت۔ گرٛوٗس چھُ شاہمار سٕنٛدۍ پٲٹھۍ بِہِتھ اتھ پٮ۪ٹھٕ، ہرگز گٔژھ نہٕ امِچ اکھ رۄپے تہِ نیرٕنۍ نٮ۪بر کِہیٖنۍ۔ یِہوٚے چھا خۄداے سٕنٛدِ محبتُک تقاضہٕ؟ یی چھا تصور کہِ یہِ مال چھُ اَسہِ تٔمۍ پروردگارن عطا کوٚرمُت، ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز سٲری خزان؟ سُہ رب اگر یژھِ ہا، تِمن فقیٖرن ہٕنٛدۍ پٲٹھۍ آسہو أسۍ تہِ، یِمن نہٕ کالچن کھٮ۪نس چٮ۪نس سُمب تہِ چھُنہٕ آسان، یِم انتہٲیی پریشان آسان رزقہٕ کہِ دادِ، أسۍ تہِ ہٮ۪کہو ٲسِتھ، تٔمۍ پروردگارن کوٚر اَسہِ یہِ عطا۔ تو اس کی محبت کا یہی تقاضا ہے کہ یُس فرض عائد کوٚر پروردگارن، سُہ دِمو نہٕ أسۍ کِہیٖنۍ۔ بہرحال، وۄنۍ اگر عشرٕکۍ آیات ونو الگ سے، عشرٕکۍ فضائل ونو، عشرٕکۍ مسائل ونو، اگر أکِس ایمان وٲلِس نصیحت آسہِ حٲصِل کرُن، یہِ ہن تہِ چھِ کٲفی۔ حقیقت چھِ، عشر دِتھ تہِ چھِ أسۍ واریاہ بٔنمِس سطحس پٮ۪ٹھ۔ ہم ان صحابہ کا مقابل نہیں کر سکتے۔ حضرت ابو بکر صدیق رضی اللہ عنہ ہُنٛد کیٛاہ مقابل کرو أسۍ؟ تور چھَنہٕ کتھے۔ ییٚلہِ سورُے حوالہٕ کوٚرُکھ، گرس منٛز چھُ بُڈٕ مول، یہِ چھُنہٕ وُنہِ ایٖمان اوٚنمُت کِہیٖنۍ۔ یہِ چھُ ونان حضرت ابو بکر صدیق رضی اللہ عنہ ہٕنٛدٮ۪ن کورٮ۪ن، أمۍ مٲلۍ تھوٚوا ییٚتہِ کینٛہہ کِنہٕ نہٕ؟ أچھن چھُنہٕ گاش کِہیٖنۍ۔ یِمو کورٮ۪و تھٲے کیٛاہ تام کنہِ پھٔلۍ کترِ تاکھچس پٮ۪ٹھ، پٮ۪ٹھٕ تھووس کیٛاہ تام پردٕ، اوٚنُکھ أمِس نابینا بٕڈِببس اتھٕ تھووس۔ دوٚپُس، تٔمۍ چھُ واریاہ کینٛہہ ترٛوومُت، اس بندے نے تو سارا لٹا دیا تھا اللہ کے راہ میں، کانٛہہ رۄپے تھٲوٕن۔ پروردگار چھُ تعریف کران حضرت ابو بکر صدیقن ہٕنٛدۍ أتھۍ بُنیادس پٮ۪ٹھ۔ ہاں، ويتجنبها الأتقى۔ الذي يؤتي ماله يتزكى۔ جہنم نِش یی سُہ متقی پرہیزگار دوٗر تھاونہٕ، سُہ یی جنتس قریب کرنہٕ۔ سُہ متقی، اتقا آو وننہٕ، اتقا معنی گوٚو ساروی کھۄتہٕ بوٚڑ پرہیزگار۔ الذي يؤتي ماله يتزكى، یُس پنُن مال دِوان صرف تہٕ صرف امہِ غرضہٕ سُہ گژھِ پاکیزہ، سُہ گژھِ پاک تہٕ صاف۔ وما لأحد عنده من نعمة تجزى۔ کٲنٛسہِ ہُنٛد احسان چھُنہٕ تٔمِس، سُہ چھُ تتھ پٮ۪ٹھ بدلہٕ تٔمِس یژھان احسانُک دیُن، یہِ مال خرچٲیِتھ۔ إلا ابتغاء وجه ربه الأعلى۔ صرف رب اعلیٰ سٕنٛز رضامندی چھِ تٔمِس مطلوب، بس اَمے غرضہٕ چھُ سُہ پنُن مال دِوان۔ رب فرماوان، ولسوف يرضى، عنقریب گژھِ سُہ خۄش، راضی کریں گے ہم اس کو انشاءاللہ عنقریب۔ رب فرماوان، وقت واتہِ، یہِ کرن بہٕ۔ واحد چھُ نبی علیہ السلامن پروردگار فرمان، بیٚیہِ حضرت ابو بکر صدیقن۔ نبی علیہ السلامن فرمان اللہ تعالیٰ، ولسوف يعطيك ربك فترضى۔ عنقریب دیٖوٕ تۄہہِ پروردگار تیوٗتاہ، تُہۍ گٔژھِو رٲضۍ۔ ابو بکر صدیقس تہِ دی عنقریب رضی اللہ عنہس پروردگار تہِ کہِ سُہ کیٛاہ گژھِ؟ نبی علیہ الصلوۃ والسلامو فرموو ٲخرس منٛز، سارنٕے ہٕنٛدٮ۪ن احسانن دیُت مےٚ بدلہٕ، مگر ابو بکر صدیق رضی اللہ عنہ ہٕنٛدٮ۪ن احسانن ہٮ۪کہٕ نہٕ بہٕ بدلہٕ دِتھ۔ ان کا بدلہ تو صرف کون دے گا؟ اللہ تعالیٰ دِیہِ یِہٕنٛدٮ۪ن احسانن ہُنٛد بدلہٕ۔ یِم احسان یِمو مےٚ پٮ۪ٹھ کٔرۍ، اسلامس پٮ۪ٹھ کٔرۍ، یِمن ہُنٛد بدلہٕ دِیہِ أمِس صرف خۄداے۔ بہٕ ہٮ۪کہٕ نہٕ تِہنٛدٮ۪ن احسانن ہُنٛد بدلہٕ دِتھ کینٛہہ۔ بہرحال، یہِ چھِ صحابہٕ صٲبن ہٕنٛز شان، خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کرنٕچ۔ یہِ اوس انداز اور یہِ اوس ماحول، یہِ اوس فضا۔ خود حضرت رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد عادت مبارکہ امہِ کھۄتہٕ عالی شان۔ نبی علیہ الصلوۃ والسلام چھِ مسجد پاکس منٛز واتان، نماز چھِ تیار۔ اچانک چھِ صفہٕ چیٖرِتھ تیزی سان واپس نیران، منٛزٕ گژھان پٔہر کھنٛڈ، یِوان بیٚیہِ تہٕ لاگان نماز۔ صحابہٕ صٲب گژھان حٲران، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کُس عملہ کوٚروٕ تۄہہِ آز تیزی سان درٛٲوِو، یہِ آو نہٕ سمجھ کینٛہہ۔ فرموو، گرِ ٲسۍ بسترس پٮ۪ٹھ کینٛہہ دینار روٗدمٕتۍ، کینٛہہ پونٛسہٕ، تِم ٲسۍ خرٕچ وٕنہِ کرنَے۔ نبی سٕنٛدِس شانس چھُنہٕ یہِ مُنٲسِب کینٛہہ، اگر سُہ دُنیا منٛز نیرِ تہٕ پٔتۍ کِنۍ آسن کینٛہہ مال تھوٚمُت جمع کٔرِتھ۔ مےٚ دوٚپ، اگر یِتسٕے کالس دُنیاہس منٛز نیرُن اوس، یہِ مال روزِ أتی۔ بہٕ گوس تیزی سان، سُہ آوُس حوالہٕ کٔرِتھ، یہِ کتٮ۪ن کیٛاہ چھُ خرٕچ کرُن، امہِ پتہٕ آوُس وۄنۍ کیٛاہ کرنہِ؟ نماز پرنہِ۔ یہ نبی علیہ الصلوۃ والسلام کی شان، حضرت ابو بکر صدیق اور سارنٕے صحابہٕ صٲبن ہٕنٛز۔ حٲرٲنی چھِ گژھان، حٲرٲنی ہٕنٛز انتہا چھِ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا، ام المومنین، مسلمانن ہٕنٛز موج حضرت عائشہ رضی اللہ عنہا، یِمن بنے بینتھٕر عبداللہ ابن زبیر مکہ مکرمٕکۍ حٲکِم۔ تاریخس منٛز چھِ خلافت ہٮ۪ژان یِہٕنٛز مستحکم گژھٕنۍ۔ بہرحال، ظالمو کوٚر پتہٕ معاملہٕ گوٚو تہٕ خلافت روٗز نہٕ یِہٕنٛز کینٛہہ۔ یِمو سوٗزۍ اَکہِ دۄہ حضرت عائشہ رضی اللہ عنہا نِش 70,000 درہم۔ کوٗتاہ حض؟ 500 درہم یُس مہرِ فاطمی اوس، سُہ چھُ تقریباً وٕنکٮ۪ن بنان 500 درہم، قریباً لچھ رۄپیہِ چھُ سُہ بنان۔ کوٗتاہ؟ 500۔ ساس کوٗتاہ گوٚو وۄنۍ؟ 2 لچھ۔ مانو، یہِ چھُ انداز اکھ۔ 70,000 کوٗتاہ گوٚو؟ تُہۍ کٔرِو انداز، یہِ کۭژاہ دولت چھِ؟ 1000 درہم بنہِ 2 لچھ، 70,000 کوٗتاہ بنہِ؟ ییٖژ دولت اکے دۄہ سوٗز حضرت عبداللہ ابن زبیر رضی اللہ عنہ حضرت عائشہ سٕنٛدِس خدمتس منٛز۔ حضرت عائشہ رضی اللہ عنہا چھِ روزدار۔ کیٛاہ چھِ؟ لٲگِکھ حاجت مندن تقسیٖم کرٕنۍ یِم سٲری، ہورٕ تہِ یورٕ تہِ۔ شام ٹایم ییٚلہِ ووت افطار وقت، دوٚپُن خادمس، افطار خٲطرٕ اَن تہٕ أنٛدرٕ کنۍ کینٛہہ، بہٕ کرٕ ہا افطار۔ دوٚپنس، اتہِ نے چھُنہٕ کِہیٖنۍ، یِمو ییٖتیٛاہ درہمو منٛز تھٲیزِ اکھ درہم ماز پاوا انہٕ ہاو، سۄے ہیٚکِو تُہۍ کھٮ۪تھ۔ دوٚپنس، ہا ہا، سُہ پٲٹھۍ پٲوزِ ہا یاد، ژےٚ نہ یاد تہِ پوٚتھ، اکھ درہم تھاوہاو تۄہہِ أتھۍ۔ اس اللہ کی بندی نے افطار کے لیے ایک درہم نہیں رکھا اور 70,000، تقریباً 1.5 کروڑ رۄپیہِ ژھُن تِمو کیٛاہ کٔرِتھ؟ دۄہس منٛزٕے صرف کٔرِتھ۔ یہ وہ لوگ تھے جن کے نزدیک اللہ کی رضامندی سب سے اونچی چیز تھی۔ یِمن نِش اوس بس خۄداے سٕنٛز رضامندی، مالس اوس نہٕ یِمو معبوٗد بنومُت سٲنۍ پٲٹھۍ۔ سٲنۍ حیثیت چھِ بالکل وٕنکٮ۪ن یہِ، اَسہِ چھُ مال بنومُت پنُن معبوٗد۔ رۄپیہِ 10 فرائضو منٛز یِم پونٛسہٕ اَسہِ زکاتٕکۍ چھِ کڑٕنۍ، وہ نکالتے ہوئے جان نکل رہی ہوتی ہے، ایسی صورت ہوتی ہے۔ باغُک عُشُر دِوان دِوان چھُ شیطان مختلف وسوس تراوان، یتھ پروردگار فرماوان، "الشیطان یعدکم الفقر"۔ یہِ شیطان چھُ کھوژناوان فقر و فاقہ نِش، دپان چھُ مہ دِیِو، "ویأمرکم بالفحشاء"، تۄہہِ چھُ بُخلُک تہٕ کنجوسی ہُنٛد حُکم دِوان، مہ کٔرِو خرٕچ، امہِ سۭتۍ مال گژھِ کم۔ نبی علیہ الصلوۃ والسلامو چھِ کینٛہہ جملہٕ فرمٲومٕتۍ عجیب و غریب۔ فرمووُکھ، ترٛےٚ چیٖز چھُسو بہٕ قسم کھٮ۪تھ ونان۔ کیٛاہ فرمووُکھ؟ تین چیزیں میں قسم کھا کر کہتا ہوں۔ تتھ منٛز فرمووُکھ اکھ، اللہ کی قسم، صدقہ کبھی مال کو کم نہیں کرتا ہے۔ کیٛاہ فرمووُکھ؟ صدقہٕ چھُنہٕ مالس کم کران ہرگز نہٕ۔ ییٚمِس صدقُک عادت چھُ، سُہ ہیٚکہِ اتھ پٮ۪ٹھ اصل پٲٹھۍ مشاہداتی اعتبار ؤنِتھ کہِ صدقہٕ سۭتۍ چھُنہٕ مال کم گژھان۔ ما نقصت صدقۃ من مال، صدقہ کبھی مال کو کم نہیں کرتا۔ میں اس پر اللہ کی قسم کھا کر یہ کہتا ہوں کہ صدقے سے کبھی مال کم نہیں ہوتا۔ بہرحال، یہِ اوس حضرات صحابہ رضی اللہ عنہم اجمعین۔ نبی علیہ الصلوۃ والسلام یۄس جماعت تیار کٔر، تتھ سٲرسٕے جماعتس اوس یِہوٚے ماحول، یِہوٚے فضا۔ اپنا سب کچھ وہ لٹاتے تھے اللہ کی رضا کے لیے۔ خداے سٕنٛدِس رضاہس پٮ۪ٹھ خرٕچ کرنس اوس نہٕ تِمن کانٛہہ تہِ چیٖز رُکاوٹ بنان۔ کمن کمن حالاتن منٛز؟ بعض اوقات اوس اڑٮ۪ن، أڑۍ مالدار صحابہٕ صٲب ٲسۍ، تِمن اوس تقریباً 300 اوٗنٹن پٮ۪ٹھ یِوان مال، تجارتی مال۔ 300 اوٗنٹن پٮ۪ٹھ چھِ یِژھے 300 ٹرکہٕ آیہِ، 300 لوڈ کیریئر آیہِ مال بٔرِتھ۔ بعض اوقات ٲسۍ تِم بیک وقت سورُے کران مدینہ پاکس پٮ۪ٹھ صرف۔ آز چھِ لُکن اناجٕچ سختی، سورُے کرو خرٕچ کمن پٮ۪ٹھ؟ ایک روپیہ بھی اپنے لیے نہیں رکھتے تھے۔ یہِ اوس نظام اور یہِ اوس سُہ ماحول اور مزاج یُس حضرت نبی اکرم صلی اللہ علیہ وسلمو صحابہٕ صٲبن اور مسلمانن منٛز پٲدٕ اوس کوٚرمُت۔ امے موٗجوٗب چھِ رِوایتن منٛز مثالن ہٕنٛز چھِ عجیٖب۔ شروعس منٛز یُس سُہ بیت المالُک رسالہٕ چھُ، تتھ منٛز چھِ مےٚ کینٛہہ یِم جمع تہِ کٔرمٕتۍ واریاہ چیٖز۔ عجیٖب و غریٖب مثالہٕ آسہٕ گژھان واقع، یِم حضرات صحابہ خداے سٕنٛدِ رضامندی خٲطرٕ مال کِس خرٕچ کرنس منٛز یِمن ہُنٛد اظہار اوس گژھان بار بار۔ بہرحال، ایمان وٲلِس گژھِ اتھ معاملس منٛز یِہوٚے طرزِ عمل برونٛہہ کنہِ آسُن، پتہٕ تٔمِس زکوٰۃ دِنۍ دُشوار گژھِ نہٕ۔ اسہِ منٛز چھِ کۭتیاہ یِم نہٕ زانٛہہ سونٛچان، اسہِ ما چھِ زکوٰۃ من جانب اللہ فرض؟ أسۍ کیٛازِ دِمو نہٕ یہِ حق؟ اسے پروردگارن ییٖژ سہوٗلت دِژ کہِ 2.5% چھُ کُل دِنۍ، باقی 97.5% چھِ اسہِ پانس رٹٕنۍ۔ باغُک عُشُر چھُ دیُن یا زٔمیٖنُک عُشُر چھُ دیُن 10%، 90% چھُ اسہِ پانس نِش تھاوُن۔ اللہ تبارک و تعالیٰ سٕنٛدِ رضا خٲطرٕ ہٮ۪کو نہٕ أسۍ یہِ قۄربٲنی تہِ دِتھ۔ أسۍ کُس بُتھ دِمو تِمن صحابہٕ صٲبن، جنہوں نے اپنا سب کچھ اللہ کی رضا کے لیے خرچ کیا؟ بہرحال، اصلاً اوس مےٚ کتھ کرٕنۍ بیٚیہِ سایڈٕ، معاملہٕ گوٚو سورُے یک طرفہ۔ اللہ تبارک و تعالیٰ فرمان، یا ایھا الذین آمنوا، او ایمان والیو، انفقوا من طیبات ما کسبتم، یہِ تُہۍ کماوان چھِو، یہِ تُہۍ زینان چھِو، تمہِ منٛز پاکیزہ مال کٔرِو خداے سٕنٛدِ وتہِ منٛز۔ من طیبات ما کسبتم، کمٲے منٛز پاکیزہ تھوڑا، سُہ ووٚن مےٚ تۄہہِ 2.5%۔ کوٗتاہ؟ ومما اخرجنا لکم من الارض، بیٚیہِ اَسہِ تُہنٛدِ خٲطرٕ پٲدٕ کوٚر کَمہِ منٛز؟ زٔمیٖن منٛز۔ تَمہِ منٛز تہِ روٗزِو خداے سٕنٛدِس حقس منٛز کیٛاہ کران؟ خرٕچ کران۔ سورہ انعامس منٛز اللہ تبارک و تعالیٰ فرمان، وآتوا حقہ کلوا من ثمرہ اذا اثمر۔ یُتھُے یہِ زٔمیٖن پنٕنۍ پیداوار دی، کھیٚیِو، کٔرِو عٲش، کانٛہہ ٹینشن چھُنہٕ۔ ڈوٗنۍ کٔرِو استعمال، بادام کھیٚیِو، یِتھ کٔنۍ مرضی گژھِوٕ تِتھ کٔنۍ تُلِو اتھ فٲیدٕ۔ وآتوا حقہ یوم حصادہ، لیکن کٹائی کے دن اس کا حق دے دو۔ امہِ دۄہ دِیِو اتھ پنُن حق، کٔرِہُس ادا۔ ہوٚتٮ۪ن تہِ فرمان پروردگار، امہِ منٛز زٔمیٖن منٛز یہِ نیران، تَمہِ منٛز کٔرِو کینٛہہ خرٕچ۔ ییٚتٮ۪ن فرمان پروردگار، اَمیُک حق دِیِو۔ کیٛاہ چھُ اَمیُک حق؟ یہِ چھُنہٕ آمُت قرآنِ پاکَس منٛز بیان کرنہٕ کینٛہہ۔ نبی علیہ الصلوۃ والسلامو کٔر اَمِچ تشریح واضح اندازَس منٛز۔ فرمووُکھ، ما سقته السماء او العیون، یُس زٔمیٖن سیراب کوٚر آسمانن یا ناگو، آسمانن یا، یعنی قۄدرتی ذرایعو پٮ۪ٹھ یُس زٔمیٖن سیراب گژھان، روٗدٕ آبَس پٮ۪ٹھٕے یوت چھُ، یَتھ نہٕ اَسہِ آب چھُ پٮ۪وان بَرُن۔ مثلاً ڈوٗنۍ چھِ یا بادام چھِ، اَسہِ چھِنہٕ اَتھ پٮ۪وان بالکل تہِ آبہٕ اعتبار کانٛہہ محنت کَرٕنۍ۔ ہاں، یا آب چھُ پٮ۪وان بَرُن مگر او العیون، ناگو سۭتۍ۔ ابو داؤد شریفَس منٛز چھُ او الانہار، نہرو پٮ۪ٹھ، کۄلو پٮ۪ٹھ یَتھ أسۍ آب بَران ڈایریکٹ، فرمووُکھ تَتھ چھُ دیُن 10%۔ کوٗتاہ؟ 10%۔ 10% معنی گوٚو، اگر بادام 10 من درٛاے، 1 من چھُ دیُن، 1 من دِیِن یا 1 منُک کیٛاہ کٔرِن؟ قۭمتھ کٔرِن ادا۔ یِتھَے کٔنۍ اگر ڈوٗنۍ 1000 درٛاو، ہاں، ڈوٗنۍ 100 چھُ خۄداے سٕنٛدِ رضا خٲطرٕ غُرباہن پٮ۪ٹھ خرٕچ کرُن۔ اگر آب فری چھُ، آبس پٮ۪ٹھ کانٛہہ محنت چھنہٕ پٮ۪وان۔ فرمووُکھ، وما سقی بالنضح، ہاں، یُس زٔمیٖن آو سیراب کرنہٕ، کھینچ کر، پانی کھینچ کر۔ پرٛٲنِس دورس منٛز اوس آب لمنُک طریٖقہٕ بالٹیٖنو سۭتۍ ٲسۍ کران۔ کمو سۭتۍ؟ یا اڑٮ۪ن منٛز ٲسۍ اوٗنٹ لاگان، اوٗنٹہٕ ذٔریعہٕ اوس یِوان بار بار آب کھالنہٕ تہٕ تَمے سۭتۍ ٲسۍ کیٛاہ کران؟ تَتھ اوس لگان واریاہ زیادٕ لاگت تہِ، خرچات تہِ۔ تو تَتھ فرمووُکھ، اَتھ چھُ عُشرُک نصف دیُن، یعنی 5%، نصف عشر یَتھ وَنان۔ ہاں، مطلب 10 منن کوٗتاہ؟ اوٚڑ من۔ 10 منن کوٗتاہ؟ ڈوٗنۍ ساسس کوٗتاہ؟ 50 ڈوٗنۍ کُل، 50 ڈوٗنۍ کۭتِس؟ ڈوٗنۍ ساسَس منٛز۔ مطلب، عُشرُک نٮ۪صٕف، اَتھ چھِ وَنان نصف العشر۔ یہِ چھُ اَتھ صوٗرتَس منٛز دیُن، یَتھ صوٗرتَس منٛز کیٛاہ آسہِ؟ آب آسہِ مٔلۍ پٮ۪وان۔ اَسہِ چھُ ٲبی زٔمیٖنَس آسان بالکل یِتھَے کٔنۍ آب فری، یُس اَسہِ یورٕ ٲبی زٔمیٖن چھُ، اس لیے یا یِتھَے کٔنۍ ڈوٗنٮ۪ن چھَنہٕ اَسہِ پٮ۪وان کانٛہہ آبی پریشٲنی، بادمَن چھَنہٕ پٮ۪وان کینٛہہ۔ یِمَن سارنٕے گوٚو کوٗتاہ دیُن؟ عُشُر دیُن، یعنی 10%۔ اور یِمو نَم باغ لٲگۍ، اِٹلی باغ، تَتھ چھُ پرٛٮ۪تھ ساتہٕ پٮ۪وان کَمہِ سۭتۍ؟ موٹرٕ سۭتی آب بَرُن۔ یا اَڑٮ۪ن چھُ ہُمَن باغَن تہِ پٮ۪وان مُسلسل کَمہِ سۭتۍ؟ تَتھ گژھِ اَمہِ کھۄتہٕ نٮ۪صٕب، نصفِ عُشرٕ گژھِ تَتھ۔ یہِ چھُ اصوٗل ضابطہٕ نبی علیہ الصلوۃ والسلامو فرمومُت اَتھ متعلق۔ اور حقیقت، یہِ چھُ سُہ ادنیٰ مقدار، کم مقدار، ییٚمہِ سۭتۍ اِنسان خۄداے سٕنٛدِس حقس منٛز کوتٲہی کرن وول بنہِ نہٕ، ییٚمہِ سۭتۍ گۄناہ گار بنہِ نہٕ کینٛہہ۔ نتہٕ چھُ مزاج اصلی کمن ہُنٛد؟ صحابہٕ صٲبن ہُنٛد اصلی مزاج۔ أسۍ چھِ کم سے کم چھِ اَسہِ یہِ سہوٗلت، چلو تتھ اعلیٰ معیارس پٮ۪ٹھ اگر نہٕ تُہۍ وٲتِو، کم سے کم ہُہ بُنیٲدی فرض کٔرِو ضروٗر ادا۔ مال مہٕ بٔنِو رُکاوٹ۔ بہٕ چھُس یَوٕ مٔنٛزۍ مٔنٛزۍ چھُس بہٕ یِمن بیٚین کِتابن تہِ نظر دِوان۔ سارنٕے چھُنہٕ ویسے تِمن اجازت کینٛہہ، بعض اوقات ہیٚکہِ غلط فہمی تہِ گٔژھِتھ۔ انجیل کھوٗل مےٚ اوترٕ، انجیل اردو ٹرانسلیشن چھُ، بہٕ چھُس مٔنٛزۍ مٔنٛزۍ پران۔ پتہٕ رلاوان قرآن حدیثس سۭتۍ چھا رلان یہِ کِنہٕ کِہیٖنۍ۔ ییٚتٮ۪ن باسے رلان، سُہ چھُس بہٕ نقل تہِ کران۔ اتھ چھُ آمتُے اسہِ پٮ۪ٹھٕے تعلیٖمات کہِ اگر رلان آسہِ، ترٛےٚ صوٗرتہٕ چھِ تورات انجیلس، اگر قرآن حدیثس سۭتۍ رلان آسہِ، تیٚلہِ چھُ سُہ ٹھیٖک مضموٗن، اگر ٹکران آسہِ، تیٚلہِ چھُ سُہ غلط مضموٗن۔ اگر قرآن حدیث سۭتۍ نہ چھُ تتھ تاییدٕے گژھان تہٕ نہ انکارٕے، فرمووُکھ سان مہٕ کٔرِو بیان۔ بہٕ چھُس وٕچھان حضرت عیسیٰ علیہ الصلوۃ والسلامن نِش آو نوجوان اکھ زبردست أمیٖر۔ دوٚپنَس، حضرت، بہٕ حض چھُس زبردست أمیٖر، بہٕ تہِ چھُس یژھان بہٕ کرٕ ہا نیکی ہٕنٛز کینٛہہ وَتہٕ اختیار۔ تِمو فرمووُس، نوٚم نوٚم مٲلی حقوٗق کر ادا۔ دوٚپنَس، یہِ حض چھُس بہٕ دِوٲنی، مزیٖد کینٛہہ گوٚژھُس بہٕ کرُن۔ فرمووُس، ژٕ ژھٕن سورُے مال ترٛٲوِتھ، پَکھ مےٚ پتہٕ پتہٕ۔ سورُے مال ژھٕن ترٛٲوِتھ، مےٚ پتہٕ پتہٕ پَکھ، پتہٕ پتہٕ پَکُن۔ یہِ نوجوان چھُ مال کِس محبتس منٛز سونٛچان، کیٛاہ کَرٕ، ہۄ وَتھ کَرا اختیار کِنہٕ یہِ وَتھ کَرٕ۔ پٔہرَس کھنٛڈَس سونٛچِتھ درٛاو یہِ، پتہٕ پتہٕ پوٚک نہٕ۔ عیسیٰ علیہ السلامو فرموو پننٮ۪ن یِمن حواریَن شاگردن، دوٚپنکھ، اوٗنٹہٕ سُنٛد سٕژنہِ پایہِ منٛز اَژُن چھُ مُمکِن، مالدار سُنٛد خۄداے سٕنٛدِس بادشاہتس منٛز مقام حٲصِل کرُن چھُ اَمہِ کھۄتہٕ مُشکِل۔ سمجھان چھِو حض؟ یہی وہ مالدار ہیں جنہوں نے مال کو اپنا معبود بنا رکھا۔ یہِ مال کِس محبتس منٛز وٕنکٮ۪ن کہِ دورُک اکھ بوٚڑ مُصیٖبت چھُ روزگار، مُلازمت، یہِ چھُ معبوٗد۔ خۄدایس پیٚیِن اِنکار کرُن، نبی علیہ السلامن پیٚیِن توہیٖن کرٕنۍ، دیٖنس پیٚیِن کھش کرُن، روزگارس گژھِ روزٕنۍ کیٛاہ؟ یاد تھٲیِو، نبی علیہ السلام نِس ممبرس پٮ۪ٹھ چھُ وثوٗق سان، اَسہِ گژھِ آسُن یہِ ایٖمان، روزگار چھُ خۄداے سٕنٛز نعمت، اَتھ کرو قدر۔ اَتھ کیٛاہ کرو؟ یہِ چھُ اللہ تعالیٰ سُنٛد فضل احسان، اَتھ دَکہٕ چھُنہٕ دیُن کینٛہہ، اَتھ چھِ قدر کرٕنۍ۔ مگر ییٚتٮ۪ن یہِ ایٖمانس سۭتۍ ٹکرِ، ترٛٹھ تِتھِس پتہٕ روزگارس، وہاں مقدم رکھا جائے گا کس کو؟ تتٮ۪ن چھُ ایٖمان مقدم، نبی علیہ الصلوۃ والسلامن ہُنٛد احترام مقدم۔ ییٚتٮ۪ن ذٔریعہٕ بنہِ سون روزگار کفرُک، ایسے روزگار کو لات مارو۔ یہِ اگر صوٗرت اَسہِ انشاءاللہ ذہنن منٛز تھوو، کیازِ دۄہ کھۄتہٕ دۄہ چھِ حالات بڑٕ گمبھیٖر بنان، عجیٖب صوٗرت حال چھِ بنان۔ معبوٗد چھُنہٕ پنُن روزگار بناوُن، اللہ غریبوں کو بھی کھلاتا ہے۔ خۄداے چھُ فقیٖرن تہِ کھیاوان چاوان، رزق کے تو بہت سارے راستے نکل جائیں گے، لیکن ایمان نکل گیا تو پھر حاصل اس روزگار کا کیا ہے؟ سمجھان چھِو حض کتھ؟ اللہ تعالیٰ دِیِن یہِ چیٖز سمجھنُک توفیٖق، عمل کرنُک توفیٖق۔ اصلی ٲسۍ مےٚ عُشرٕکی مسائل ونٕنۍ زیادٕ پہن، کتھ گٔے بیٚیِس سایڈس، مگر الحمدللہ فٲیدٕچی کتھ آیہِ۔ یہِ چھُ ذہنس منٛز تھاوُن، أسۍ چھِنہٕ وۄنۍ تمہِ آیہِ کہِ أسۍ کرو صحابہٕ صٲبن ہٕنٛدۍ پٲٹھۍ پنٕنۍ باغ، محنتہٕ سان بنوو ؤرین دۄہن اٹلی باغ تہٕ یِہوٚے کرو خرٕچ، ایسی ہماری کیفیت نہیں ہے۔ مگر کم از کم یہِ تہِ ہٮ۪کو کٔرِتھ کہِ یَتھ پنُن کیٛاہ چھُ، حق چھُ، سُہ ہٮ۪کو ادا کٔرِتھ۔ چھا کانٛہہ تۄہہِ منٛز یُس دَپہِ بہٕ ہٮ۪کہٕ نہٕ ادہٕے کٔرِتھ؟ چھا حض کانٛہہ؟ مےٚ باسان سٲری چھِ۔ چھا کانٛہہ یُس دَپہِ بہٕ ہٮ۪کہٕ نہٕ ادا کٔرِتھ؟ ہٮ۪کوا کٔرِتھ؟ ہٮ۪کوا حض کٔرِتھ کِنہٕ کِہیٖنۍ؟ تَمہِ سۭتۍ سانٮ۪ن گرن منٛز فاقہٕ لگہِ نا؟ أسۍ تَمہِ سۭتۍ مروا؟ پھر کیوں ہم اللہ کا یہ حق ادا نہیں کر رہے ہیں؟ کیٛازِ تِمن غریٖبن مسکیٖنن ہُنٛد حق مارو أسۍ؟ رب فرماوان ایمان والٮ۪ن متعلق، والذین فی اموالہم حق معلوم۔ ایمان والٮ۪ن ہٕنٛدٮ۪ن مالن منٛز چھُ مقرر حق اکھ، للسائل والمحروم، منٛگن والٮ۪ن خٲطرٕ تہِ، تِمن خٲطرٕ تہِ یِم محتاج آسنہٕ باوجوٗد مٔنٛگِتھ چھِنہٕ ہٮ۪کان۔ بیٛاکھ کتھ آیہِ مےٚ ذہنس منٛز، وٕنہِ چھُس بہٕ میگزیٖن اکھ کھوٗلِتھ پران۔ اَسہِ چھُ بیٛاکھ عادت بنوو یِمن منٛگن والٮ۪ن، یِم عٲدی منٛگن وٲلۍ چھِ، یِمن دِنُک۔ یِم کٔرۍ أسۍ زیادٕ دِنہٕ سۭتۍ عادی، یِم چھِ دۄہ کھۄتہٕ دۄہ پۄختہٕ گژھان کتھ پٮ۪ٹھ؟ بیٚچھنس پٮ۪ٹھ۔ اکھ مول، تتھ منٛز ٲس مثال دِتھ، أکۍ مٲلۍ ٲسۍ تٔمِس زٕ نیٚچی، میگزیٖنس أکِس منٛز اوسُس بہٕ پران، اکھ نیٚچوٗ سوٗزُن بازر تجارت کرنہِ، بیٛاکھ سوٗزُن بیٚچھنہِ۔ بازر تجارت کرن وٲلۍ گوٚو بِچور، محنت کٔرٕن صحیح، سُہ آو 150 ہٮ۪تھ شامن۔ کوٗتاہ؟ ہُہ گوٚو، تٔمۍ أنۍ 800۔ کٔژ أنِن؟ 800 أنِن۔ کیٛازِ؟ سٲنِس ذہنس منٛز چھُ، اگر کانٛہہ بِچور مٔزوٗرۍ دۄہ چھُ کران، چھانہٕ مٔزوٗرۍ، کانٛہہ مٔزوٗرۍ کران، تٔمِس چھُ مالدار پایہِ پایہِ حساب ہٮ۪وان۔ او بندے خدا، أمِس دِ اصل پٲٹھۍ۔ اے بِچور محنت کران، اگر یہِ مستحق آسہِ ہا نہٕ کینٛہہ، اگر یہِ مالدار آسہِ ہا، مٔزوٗرۍ کرنہِ کیٛازِ نیرِ ہا؟ أمِس کیٛازِ چھُکھ ژٕ پایہِ پایہِ؟ ہوتٮ۪ن اگر أمِس بیٚچھوٕنِس ژٕ رۄپیہِ 1000 دِکھ، سُہ چھُکھ دپان، مےٚ زیوٗن جنت۔ اللہ کی قسم، اس کے مقابلے میں اس کو دینے میں زیادہ ثواب ہے۔ مگر اَسہِ چھُ اُلٹہٕ مِزاج۔ کیٛاہ؟ أمِس مٔزوٗرَس چھِ أسۍ کیٛاہ کران؟ تَتھ تہِ چھِس کوٗشِش کران، پنٛنِس حقَس منٛز تہِ گٔژھۍ أسۍ کیٛاہ کَرٕنۍ؟ أتی اگر أسۍ موقع، یہِ چھُ زیادٕ بہتر اگر أسۍ أمِس صدقہٕ کہِ نیتہٕ علاوٕ دِمو، پنٛنہِ، أمِس چھُنہٕ وَنُن ضروٗری کینٛہہ، مگر اَمہِ نیتہٕ دِمو أمِس زیادٕ مٔزوٗرۍ اَصٕل پٲٹھۍ، تاکہِ أمِس باسہِ کماونَس منٛز چھُ اللہ تعالیٰ کیٛاہ کران؟ برکت کران۔ ہُمِس نتہٕ چھُ اَسہِ فقیٖر سٕے مُتعلق، سُہ آسہِ دۄہَے نیران شامَن، سُہ آسہِ دَپان، یُتھ کامہ چھَنہٕ، یُتھ کانٛہہ روزگارا چھُنہٕ کینٛہہ، أسۍ چھِ تِم دۄہ کھۄتہٕ دۄہ پۄختہٕ کران۔ بہرحال، یِمن عادی پیشاور بھِکارین یُس کٔنۍ اَسہِ دِنُک کٔشیٖرِ منٛز عادت بنیو، اَمیُک نتیٖجہٕ گوٚو یہِ کہِ نیٚبرٕ پٮ۪ٹھ تہِ چھِ سٲری کم یِوان۔ تِمن تہِ باسیو کٔشیٖرِ ہِنٛدۍ چھِ بڑٕ نرم دِل، اَتھ منٛز سٲری پیشاور بھِکاری چھِ، کیٛاہ وَنان، یوٗرۍ کٔشیٖرِ کُنُے رُخ کران۔ اَتھ چھُ اَتھ رُجحانس کٔمی کرٕنۍ۔ تِم چھِ تلاش کرٕنۍ یِم مستحق چھِ مگر مٔنٛگِتھ چھِنہٕ ہٮ۪کان، تِہنٛز سُفٲرِش چھِ پروردگار کران۔ اللہ تعالیٰ فرمان، للفقراء الذین احصروا فی سبیل اللہ۔ خاص طور سے تِمن غریٖبن ہُنٛد تھٲیِو خیال، یِم خۄداے سٕنٛدِ وَتہِ منٛز چھِ بنٛد۔ دیٖنی کانٛہہ کٲم کران مگر تِم چھِنہٕ ہٮ۪کان کیٛاہ کٔرِتھ؟ ہاں، لا یسألون الناس الحافا۔ تِم چھِنہٕ لُکن اصرار کٔرِتھ منٛگان۔ یحسبهم الجاہل اغنیاء من التعفف۔ تِہنٛدِ نہ منٛگنہٕ موٗجوٗب چھِ جٲہِل تِمن سمجھان مالدار۔ جٲہِل کیٛاہ سمجھان؟ مگر سُہ چھُ آسان خۄددٲری تِہنٛز، یُس نہٕ تِم اَتھٕ چھِ پھٲلاوان کٲنٛسہِ برونٛٹھ کَنہِ کینٛہہ۔ لُکھ سمجھان مالدار، ییٚلہِ کہِ ساروی کھۄتہٕ کیٛاہ چھُ آسان؟ مستحق چھُ آسان سُہ۔ ایسے لوگوں کو تلاش کر دینے میں زیادہ ثواب ہے۔ أسۍ چھِ کٲم کران، چلوٕنِس بِکھٲرِس دِتھ پکنو، أسۍ چھِ دپان، امہِ سۭتۍ کوٚر اَسہِ کمال۔ امہِ سۭتۍ چھِ واریاہ پریشٲنی گژھان کھڑا معاشرس منٛز۔ بِکھاری ہُنٛد یہِ بیٚچھنُک عادت چھُ دۄہ کھۄتہٕ دۄہ مضبوٗط گژھان۔ بہرحال، اللہ تبارک و تعالیٰ دِیِن یِمن کتھن سمجھنُک توفیق، یِمن پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ اور پننٮ۪ن مالی حقوٗقن منٛز خاص طور سے یِم اَسہِ وۄنۍ تازٕ وٕنکٮ۪ن چھِ، ڈوٗنٮ۪ن ہُنٛد حق چھُ، بادمن ہُنٛد حق چھُ، عنقریب چھُ دانیُک یِنہٕ وول، ژوٗنٛٹھٮ۪ن ہُنٛد یِنہٕ وول، سٲری حقوٗق کرو أسۍ انشاءاللہ دِنٕچ کوٗشش۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق برحمتک یا ارحم الراحمین۔